پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کُٹھ۔ آز چھِ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ تہٕ اتھ دٔلیٖلہِ چھُ ناو رنگر کوٗر۔ دپان، اکہِ دۄہ آسہٕ کینٛہہ یاربل کاکنہِ جورا یاربلس پٮ۪ٹھ پانہٕ ؤنۍ کتھن میٖٹھیمژٕ۔ اکھ ٲس بیٚیِس ونان زِ راتھ ہے دیُتنم خاندارن ناکھٕ پاکھٕ مار۔ وۄنۍ ٲس سۄ پنُن بیداد ونٲنی زِ اکھ خۄش شکیٖل تہٕ پھٹہٕ پھٹہٕ کروٕنۍ انہرِش رنگر کوٗرا تہِ وٲژ یاربلس پٮ۪ٹھ آبہٕ نوٚٹ نِنہِ۔ ہمسایہِ بایہِ ہُنٛد بیداد بوزنہٕ پتہٕ دیُتُن یَلہٕ تہٕ دوٚپُن، سُہ کُس مرد چھُ یُس پننہِ آشنہِ شلکھ کرِ تہٕ سۄ کۄس زنان چھِ یۄس پننِس خاندارس شلکھ کرنُک موقعہٕ دِیہِ؟ امہِ وِزِ اوس امہِ شہرُک شہزادٕ پننِس وزیر زادس سۭتۍ ہوا خوری کرنہِ درٛامُت تہٕ تِم تہِ ٲسۍ ژھایہِ ۂلِس کُن روٗزِتھ رنگر کورِ ہٕنٛز کتھٕ بوزان۔ واپس پھیٖرِتھ ووٚن شہزادن وزیر زادس، رنگر کوٗر چھِ پننِس پانس پٮ۪ٹھ سخ ناز کران۔ دپان چھُس، أمِس دِمہٕ ہا ہٲوِتھ زِ مرد کِتھ پٲٹھۍ ہیٚکہِ کُنہِ تہِ بہانہٕ ورٲے آشنہِ شلکھ کٔرِتھ۔ رنگر کوٗر درٛایہِ آبہٕ نوٚٹ ہٮ۪تھ گرٕ کُن۔ بادشاہ زاد تہٕ تسُنٛد یار تہِ درٛایہِ أمِس پتہٕ پتہٕ یہِ سرٕ کرنہِ زِ آیا یہِ رنگر کوٗر کتہِ چھِ روزان تہٕ مول کُس چھُس۔ رنگر کوٗر یتھ گرس اندر ژایہِ، سُہ تھووُکھ وۄنہِ تہٕ محل خانس منٛز وٲتِتھ بیوٗٹھ شہزادٕ کُٹھ ترُپرٲوِتھ۔ کتھ وٲژ بادشاہس تام، امیرن تہٕ وزیرن تہِ لٔج خبر۔ امہِ پتہٕ آو شہزادس وننہٕ زِ سُہ کتھ پٮ۪ٹھ چھُ کُٹھ ترُپرِتھ بِہِتھ۔ شہزادن سوٗزُکھ شیٚش زِ تس چھِ خاندر کرنٕچ خٲہِش۔ ییٚلہِ یہِ بادشاہن بوٗز، تٔمۍ سوٗز شہزادس پٲغام، ٹھیٖک چھُ، وٕچھوَن کانٛہہ بادشاہ کوٗرا تہٕ شہزادس کرو ٹھکہٕ ٹھکہٕ نیتھر۔ لہذا ترٲوِن سُہ کُٹھ ترُپرٲوِتھ بِہُن۔ ییٚمہِ وِزِ بادشاہ سُنٛد پٲغام شہزادس واتناونہٕ آو، سُہ روٗد توتہِ کُٹھ ترُپرٲوتھٕے۔ تس آو دُبارٕ وننہٕ زِ سُہ کس بادشاہ سٕنٛزِ کورِ سۭتۍ چھُ نیتھر کرُن یژھان۔ شہزادن سوٗز تس شیٚش زِ تس چھُ فلٲنۍ رنگر کورِ سۭتۍ نیتھر کرُن، یۄسہٕ فلٲنۍ رنگر سٕنٛز کوٗر چھےٚ۔ بادشاہ گوٚو یہِ بوٗزِتھ پریشان زِ کتہِ شہزاد تہٕ کتہِ رنگر کوٗر۔ شہزادس آو فکرِ تارنہٕ زِ یہِ رشتہٕ روزِ نہٕ شٲہی آدابن تہٕ شاہانہٕ لسنس بسنس کیُتھ جان۔ کانٛہہ پادشاہ کوٗرا کٔرتون پسند، تس سۭتۍ کروس دُم دام خاندر۔ اما شہزادن ؤنۍ نکھ کۄکرس کُنی زنگ۔ بادشاہ گوٚو شہزاد سُنٛد ضد وٕچھِتھ مجبوٗر تہٕ ٲخٕر آو رنگُر دربارس منٛز طلب کرنہٕ تہٕ تس آو وننہٕ زِ شہزادٕ چھُ تسٕنٛزِ کورِ سۭتۍ نیتھر کرُن یژھان۔ یہِ بوٗزِتھ گوٚو رنگُر ہکا بکا۔ بادشاہس ووٚنُن گُل گٔنڈِتھ، پادشاہم، یہِ کتھ ہیٚکہِ نہٕ بٔنِتھ، تِکیازِ کوٹ چھُ اکھ ادنا شخص۔ میون بِتُر کتہِ چھُ بادشاہ سلامتس سۭتۍ ہمسری کرنس؟ رنگرس آو امہِ پتہٕ وننہٕ زِ یہِ چھےٚ شہزاد سٕنٛز خٲہِش، تس چھےٚ فقط چٲنۍ کوٗر ٹارِ کھٔژمٕژ۔ یپٲرۍ ٲس نہٕ رنگرس پژھٕے یِوان زِ یہِ چھا پزر۔ ہٮ۪وان دِوان گوٚو رنگُر نیتھر دِنہٕ خٲطرٕ آمادٕ۔ یہِ بوزنہٕ پتہٕ درٛاو شہزاد کُٹھِ منٛز۔ دۄیہِ ترٛیٚیہِ دۄہہِ آو خاندر کرنہٕ تہٕ یِم زن باقٕے اَمِکۍ لوازمات ٲسۍ، تِم آیہِ سٲری پوٗرٕ کرنہٕ۔ بڑٕ حشمت تہٕ ٹھِکہٕ ٹھِکہٕ سان آو شہزادس رنگر کورِ سۭتۍ نیتھر کرنہٕ۔ اما شہزادس اوس بیاکھٕے مقصد۔ سُہ گوٚو یہِ زِ سُہ دِیہِ ہا رنگر کورِ ہٲوِتھ زِ خاوند ہیٚکہِ پننہِ آشنہِ کُنہِ تہِ حالتس منٛز شلکھ کٔرِتھ۔ دپان، یُتھُے شہزادس کُٹھ دِتُکھ، تٔمۍ کوٚڑ کھۄرو منٛز کونٛشہِ کھۄر پننہِ آشنہِ شلکھ کرنہٕ مۄکھٕ۔ اما سۄ ٲس سٮ۪ٹھاہ ترُچ، گاٹٕج تہٕ ہُشار۔ شہزادس اتھس اندر کونٛشہِ کھۄر وٕچھنہٕ پتہٕ ووٚن تٔمۍ شہزادس، از چھےٚ سانہِ خاندرٕچ گۄڈنِچ راتھ، لہذا نہٕ از مار کینٛہہ، یہِ گوٚو پگاہ پٮ۪ٹھ ترٛاوُن۔ یہِ بوٗزِتھ ترٛوو شہزادن کونٛشہِ کھۄر اتھٕ منٛزٕ تہٕ ترٛٲوٕن پلنگس پٮ۪ٹھ لر۔ دوٚیمہِ دۄہ سمکھُس وزیر زادٕ، پرٛژھنس، کیٛاہ کوٚرُتھ؟ پننِس مقصدس منٛز گوٚکھا کامیاب کِنہٕ نہ؟ شہزاد ووٚتھُس، تٔمۍ ہا ووٚننم از چھےٚ گۄڈنِچ راتھ۔ وزیر زادن دوٚپنس، تھاو سا ہے، ژےٚ ہسا چھی تس نِش ہورمُت۔ وۄنۍ ونتم، شامس کُس بہانہٕ کرہا شلکھ کرنہٕ باپتھ؟ اتھ ہیوٚکُس نہٕ شہزادٕ کینٛہہ ؤنِتھ۔ وزیر زادن دوٚپنس، بوز، بہٕ ونے ژٕ کیٛاہ بہانہٕ کٔرۍ زِ از تٔمِس مار دِنہٕ باپتھ۔ سُہ ووٚتھُس، ادٕ ون جلدی کیٛاہ ہیٚیِتھ ہٮ۪مس؟ وزیر زادن ووٚننس، زنانن چھِ زر زیور تہٕ گٔہنہٕ پاتھ سٮ۪ٹھاہ ٹٲٹھۍ آسان۔ ییٚمہِ وِزِ شامس بٲے کُٹھِس منٛز شۄنٛگنہٕ باپتھ اژکھ، تس ؤنۍ زِ پننہِ مالِنِکۍ تہٕ وٲرِوِکۍ یِم تہِ زن ژےٚ گٔہنہٕ زیور چھی، تِم ان دجہِ منٛز مےٚ نِش گٔنٛڈِتھ۔ سُہ ہا اَنی نہٕ ہرگز تہِ، اگر ژٕ کوٗتاہ تہِ کرکھ۔ گٔہنہٕ پاتھن ہُنٛد ناو بوٗزتھٕے تُلہِ سُہ زبردست شورِ شر۔ ژےٚ یی پانے تس شلکھ کرنُک اصل بہانہٕ اتھِ۔" دوٚیمہِ رٲژ کُٹھِس منٛز أژتھٕے کوٚر شاہزادن یِہوٚے پٲتھٕر، اما وُنہِ اوس سُہ ونٲنی زِ رنگر کورِ تھٲوۍ پنٕنۍ سٲری گٔہنہٕ تہٕ زیور رُمالہِ منٛز گٔنٛڈِتھ شاہزادس برونٛہہ کنہِ، تہٕ تس شلکھ کرنٕچ نہٕ وٲژ نوبت تہٕ نہٕ دیُتنس کانٛہہ موقعہٕ۔ صُبحس ییٚمہِ ساتہٕ وزیٖر زادن شاہزادس پرُژھ، "کیٛاہ کوٚرُتھ؟" سُہ ووٚتھُس، "ہتا ہے، مےٚ اوس نہٕ وُنہِ پوٗرٕ ووٚنمُت تہِ کِہیٖنۍ۔ مےٚ اوس نہٕ وُنہِ ؤنتھٕے مۄکلومُت زِ تٔمۍ بِچارِ تھٲوۍ پنٕنۍ سٲری گٔہنہٕ مےٚ برونٛہہ کنہِ۔" سُہ ووٚتھُس، "تھاو سا ہے، ژےٚ ہورُتھ تٔمۍ زیوٗن۔ سُہ ہٮ۪کہٕ ہا نہٕ ژٕ وۄنۍ زانٛہہ قوبوٗ کٔرِتھ، تہٕ دۄہے چھے ژےٚ تٔمۍ سٕنٛز غۄلٲمی کرٕنۍ، تِکیٛازِ سۄ چھےٚ پٔزۍ پٲٹھۍ گھاٹٕچ۔" یپٲرۍ اوس سمندر اپارِ بیٚیِس شہرس اندر تتہِ کِس بادشاہ سٕنٛز کورِ شرط تھوومُت زِ یُس اکھاہ تس ترٛےٚ کتھٕ کرناوِ، تس سۭتۍ کرِ سُہ نیتھٕر۔ یُس ہارِ، تس یِیہِ گردن ژٹنہٕ۔ دپان کم کم گندر، شہزادٕ، خۄش لوٹھ نوجوان تہٕ عاشق ٲسۍ تس سۭتۍ یہِ شرط ہارنس منٛز مارٕ گٔمٕتۍ۔ امِچ خبر ٲس طرفاتن تام وٲژمٕژ۔ امی شوقہٕ درٛاو رنگر کورِ نِش ہٲرِتھ یہِ نوجوان شہزادٕ تہِ پنُن قٕسمت آزماونہِ۔ دپان نیرنہٕ وِزِ تھووُن نہٕ پنُن مول امہِ نِش بے خبر، تٔمِس ووٚنُن نہٕ کینٛہہ۔ اما رنگر کورِ ووٚنُن زِ میانہِ واپسی پٮ۪ٹھ گژھکھ ژٕ أکِس حلال بچہٕ سٕنٛز موج بنیمٕژ آسٕنۍ تہٕ بیٚیہِ گژھی شاہانہٕ مکانہٕ تہٕ تتھ برونٛہہ کنہِ خۄشنما باغ آسُن۔ یِم زٕ چیٖز اگر ژےٚ نِش آسن نہٕ، ژٕ یِکھ مارٕ واتلن حوالہٕ کرنہٕ۔ زنانہِ ہُنٛد گٔہنہٕ پاتھ تہٕ زر زیور تُلُن پانس سۭتۍ۔ رنگر کوٗر وٲژ امہِ پتہٕ پننِس مٲلۍ سُنٛد گرٕ واپس۔ رنگرن ییٚمہِ وِزِ پنٕنۍ کوٗر اتھٕ چھٔنی واپس یِوان وُچھ، سُہ لوٚگ پان مارنہِ۔ اما کورِ ووٚننس، "ببا، غم مہٕ بر، وُچھ خۄدا کیٛاہ کرِ۔" شہزادٕ چھُ ہُپٲرۍ واریاہ منزلہٕ طے کٔرِتھ بیٚیِس أکِس بادشاہ سٕنٛدِس شہرس اندر واتان۔ أمِس بادشاہس تہِ ٲس کورِ ہنا آفتاب اَڑٕ ہِش۔ ییٚمہِ وِزِ یہِ شہزادٕ بادشاہ سٕنٛدِ محلہٕ خانہٕ نیٚبٕرۍ کِنۍ پکان اوس، تمہِ وقتہٕ اوس بادشاہ دٔریٖچس پٮ۪ٹھ بِہِتھ نیٚبرِم نظارٕ وُچھان تہٕ اکھ خۄش جمال نوجوان وُچھِتھ گوس گُمان زِ یہِ تہِ گژھِ کۄس تام شہزادٕ آسُن۔ ناد دِتھ کھالنووُن پانس نِش، ووٚننس، "گوٚبریا، ژٕ کتہِ آکھ تہٕ کوٚت گژھکھ تہٕ ارادٕ کیٛاہ چھُے؟" یہِ ووٚتھُس، "سمندر اپارِ فلٲنۍ بادشاہ سٕنٛز کورِ چھےٚ شرط تھوومُت، سُہ زیننہِ چھُم گژھُن۔" یہِ بوزنہٕ پتہٕ ووٚتھُس بادشاہ، "امہِ خیالہٕ نِش اگر باز یِہاکھ، تی گٔیو جان۔ از تام گٔیہِ ژےٚ ہی کم کم شہزادٕ تور، ادٕ واپس آیہِ نہٕ کینٛہہ۔" شہزادن دوٚپُس، "بادشاہ عالم، مےٚ چھُ پننہِ جایہِ یقیٖن زِ بہٕ کرناون سُہ کتھٕ۔ بیٚیہِ وٕچھِ ہا بہٕ تس کیٛاہ چھُ پننہِ جایہِ گُمنڈ۔" بادشاہ ووٚتھُس یورٕ، "مےٚ چھَنہٕ ژےٚ اندر بادشاہ زادن ہٕنٛز شۄد بۄد لبنہٕ یِوان۔ بیٚیہِ چھُم نہٕ بیہان زِ ژٕ کیٛاہ گژھکھ نیتھرٕ ورٲے آسُن۔" شہزادن ؤنۍ تس امہِ پتہٕ سٲرٕے داستان۔ رنگر کورِ ہُنٛد یاربلس پٮ۪ٹھ پانس تھزر دیُن، تس سۭتۍ پتہٕ نیتھر کرُن، تس کونٛشہِ کھۄرٕ سۭتۍ پتہٕ شلکھ کرنُک ارادٕ کرُن، تس مالنِکۍ تہٕ وٲرِوِکۍ گٔہنہٕ پاتھ ہیٚنۍ، یہِ ونُن زِ واپسی پٮ۪ٹھ گژھکھ حلال بچہٕ سٕنٛز موج بنیمٕژ آسٕنۍ، غرض تمام قصہٕ کوٚرُن بٲنہٕ بٲنہٕ تس نِش پیش۔ یہِ بوٗزِتھ توٚر بادشاہس فِکرِ زِ رنگر کوٗر گژھِ سٮ۪ٹھاہ گاٹٕج تہٕ بوٗرِش آسٕنۍ۔ اوٕ کِنۍ سپدُس رنگر کورِ سۭتۍ نیتھر کرنُک شوق۔ شہزادس مُتعلق ووٚنُن زِ یہِ گژھِ ژکہِ مُلہٕ بیکل آسُن۔ امہِ پتہٕ دِتُن حُکم زِ یہِ نوجوان گژھِ تِلہٕ وٲنۍ وانس لاگنہٕ یُن۔ پنٕنۍ خٲہِش تہٕ شوق پوٗرٕ کرنہٕ باپتھ سوٗزُن پنُن اکھ وزیٖر رنگر کورِ اننہٕ خٲطرٕ تسٕنٛدِس شہرس منٛز۔ اکھتُے دیُتنس تسٕنٛدۍ گٔہنہٕ پاتھ تہِ سۭتۍ۔ وزیٖر درٛاو رنگر کورِ ہٕنٛدِس شہرس کُن۔ توٚت وٲتِتھ کڑنووُن تٔمۍ سُنٛد پاے پتہ تہٕ تس نِش وٲتِتھ دوٚپُن تس زِ سُہ چھُ فلٲنۍ شہرُک سوداگر۔ چون گاٹہٕ جار بوٗزِتھ آس ژےٚ سۭتۍ نیتھر کرنٕکۍ شوقہٕ۔ تسُنٛد کلام بوٗزِتھ دوٚپنس رنگر کورِ زِ ژٕ چھُکھ اکھ پردیسی آسنہٕ کِنۍ ییٚتہِ اکھ وۄپٲنٛڈۍ، نہ چھے ییٚتہِ پینٛڈ پُرن تہٕ نہ زٔمیٖن جاداد۔ گۄڈٕ کر یِم چیٖز حٲصِل تہٕ بناو میانہِ باپتھ ہاوُن باوُن لایق بنگلہٕ اکھ۔ برونٛہہ کنہِ تھاوُس خۄشنما باغہٕ ہن تہٕ ادٕ گوٚو ژےٚ سۭتۍ نیتھر کرُن۔ وزیرن کوٚر رنگر کورِ ہُنٛد یہِ شرط قبوٗل تہٕ ہیوٚتُن اکھ زٔمیٖن پلاٹا مٔلۍ۔ کمٕے کال گٔژھِتھ کرنووُن فرش و فروش اکھ عٲلی شان بنگلہٕ تعمیٖر۔ سۄ گہنہٕ پھٔٹِج دِژٕن رنگر کورِ، یۄسہٕ شہزادس ہٮ۪نہٕ ٲس آمٕژ۔ سۄ سپٕز یِم گہنہٕ وٕچھِتھ حٲران۔ وزیرس دوٚپُن، "یِم گہنہٕ کتہِ چھی ژےٚ أنۍمٕتۍ؟" سُہ ووٚتھُس، "چھکھ نا بوزان، سٲنِس بادشاہ سلامتس نِش آو ییٚمہِ شہرُک اکھ شخصا اکھ۔ تس اوس سمندر اپار کِس بادشاہ سٕنٛز کورِ زیننُک گژھُن۔ امہِ پننہِ بیکلٲزی کِنۍ آو سُہ تِلوٕنۍ وانس تتہِ لاگنہٕ تہٕ تس نِش آیہِ یِم زیور حٲصِل کرنہٕ۔ رنگر کوٗر سپٕز تسُنٛد یہِ حال زاننہٕ مۄکھٕ بےتاب تہٕ وزیرس ہیٚژٕن خاندر کرنس منٛز کینٛہہ دۄہن ہٕنٛز مۄہلت تہٕ تھووُن سُہ نٔوِس بنگلس اندر پننِس انتظارس تہٕ پانہٕ درٛایہِ مردانہٕ لباس لٲگِتھ خاوند سُنٛد حال معلوم کرنہٕ باپتھ۔ گُرِس پٮ۪ٹھ سوار سپدِتھ منزلن پٮ۪ٹھ منزلہٕ طے کٔرِتھ وٲژ تٔتھۍ شہرس، ییٚتہِ خاوند تِلوٕنۍ وانس لاگنہٕ اوس آمُت۔ امہِ پتہٕ کیٛاہ گوٚو اتھ کہانی، تہِ تہِ بوزو بہٕ أکِس بیٚیِس قصس منٛز۔ أزکِس قصس منٛز اوس یُتُے۔ مےٚ دِیِو اجازت یِہوٚے وعدٕ ہٮ۪تھ زِ تُہۍ کٔرِو چینل سبسکرائب، بیٚیہِ کٔرِو یِم دٔلیٖل شیئر باقین تام تہِ۔ سۭتۍ تھٲیِو یاد زِ ییٚمہِ کہانی ہُنٛد دوٚیِم قصہٕ گژھِ تۄہہِ برونٛہہ کنہِ جلد بیٚیہِ پیش، یتھ منٛز أسۍ وٕچھو زِ امہِ پتہٕ کیٛاہ گوٚو اتھ کہانی، ییٚلہِ زن یہِ أمۍ سٕنٛز خاندارِنۍ، یعنی یُس زن رنگر کوٗر چھِ، ییٚلہِ سُہ پنُن خاندار بچاونہِ ووت کوٚت؟ أکِس نٔیِس شہرس منٛز۔ آز گوٚو یُتُے، تُہۍ تہِ ٲسۍ خۄدایس حوالہٕ۔